کوٗتاہ چھُ خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم، یُس اہل اللہن منٛز شٲمِل آسہِ۔ تٔمۍ اگر کُنہِ جایہِ آسہِ تشریٖف تھوٚومُت، تتھ جایہِ تہِ ہٮ۪کو أسۍ تبرُکن نٮ۪ماز ادا کٔرِتھ۔ یہِ چھُ امام نووی سُنٛد قول اتھ حدیثس تحت۔ تہٕ بہرحال میانیو عزیزو، عرض اوسُس بہٕ کران، گوٚو عبادت۔ نمازِ کھۄتہٕ بٔڑ عبادت چھا؟ نمازِ کھۄتہٕ بٔڑ عبادت چھا؟ مگر صحابن چھُ تمنا، یۄس نماز توحیدُک اعلان چھِ، رۄب سٕنٛدِ کُن آسنُک اعلان چھِ، رۄب سٕنٛدِ بجنُک اعلان چھِ نماز، مگر اتھ نمازِ منٛز تہِ، یہِ نماز تہِ پرہاو تٔتی، یتھ جایہِ تشریف چھُ تھوٚومُت رسول اللہ۔ یہِ نماز تہِ پرہاو تٔتی، یتھ جایہِ نماز چھِ ادا کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ میانیو عزیزو، ییٚتٮ۪ن رسول کریم صلی اللہ علیہ وسلمن فرموونس، تُہنٛزٕے نماز چھِ صحیح نماز، ییٚمۍ پننہِ نمازِ منٛز تٔمۍ سُنٛدُے، ییٚمۍ پننہِ نمازِ منٛز اوٚن طریٖقے جناب محمد رسول اللہ۔ تُہنٛزٕے نماز چھِ کلیئر نماز، ییٚمۍ تِتھے پٲٹھۍ پٔر نماز، یِتھ پٲٹھۍ تٔمۍ وُچھ نماز پران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ ٲسۍ صحابی اتھ حدیثس پٮ۪ٹھ تہِ عمل کران، مگر بیٚیہِ ٲسۍ اتھ نمازِ منٛز انان نبی سُنٛد، بیٚیہِ ٲسۍ اتھ نمازِ خٲطرٕ سۄے جاے کران پسند، یتھ جایہِ نماز ٲس آسان پٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ بہرحال میانیو عزیزو، یہِ گوٚو نمازِ منٛز، یہِ گوٚو تِمن جاین تبرُک کرُن حٲصِل، یتھ جایہِ نماز آسہِ پٔرمٕژ محمد رسول اللہ۔ یہِ گوٚو تِمن جاین نماز، تِمن جاین قیام کرُن، تِمن جاین تبرُک حٲصِل کرُن، یِمن جاین تشریف آسہِ تھوٚومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر میانیو عزیزو، بخاری شریف، کتاب الخمس، بخاری کتاب الخمس۔ یہِ چھُ امام بخارین باب اکھ کوٚرمُت۔ گۄڈٕ وٕچھِو امام بخاری سُنٛد کیٛاہ عقیٖدٕ اوس۔ امام بخاریَس کیٛاہ عقیٖدٕ اوس؟ أمۍ چھُ کتابہِ ناو تھوٚومُت کتاب الخمس۔ اتھ منٛز چھُن باب کوٚرمُت، لیسن اکھ بوٚنمُت۔ اتھ لیسنس چھُن ناو تھوٚومُت۔ کیٛاہ چھُن تھوٚومُت؟ بوٗزِو ناو کیٛاہ چھُس تھوٚومُت۔ اتٮ۪ن چھُ تران فِکرِ امام بخاریَس کیٛاہ عقیٖدٕ اوس۔ اگر وۄنۍ ژٕ دپان چھُکھ، نہ سا، أسۍ ہٮ۪کو نہٕ ہُمن چیٖزن نِش، نبی صٲبنہِ ہُتھ فلٲنۍ چیٖزس نِش برکت حٲصِل کٔرِتھ، یتھ چیٖزس نِش برکت حٲصِل کٔرِتھ، مگر گۄڈٕ ییٚلہِ ژٕ بوزکھ امام بخاریُک عقیٖدٕ کیٛاہ اوس، ییٚمیُک از میون دوست چھُ زیادٕ پہمتھ دم دِوان، بخاری منٛز چھا، بخاری منٛز چھا، بخاری منٛز چھا۔ گۄڈٕ چھُ ضروٗری أسۍ پرہون گۄڈٕ سُہ امام، ییٚمۍ بخاری شریف لیٚچھمٕژ چھےٚ، أمِس کیٛاہ عقیٖدٕ چھُ۔ بوٗزِو، أمۍ چھُ ییٚلہِ باب ووٚن، أمۍ تھوٚو ناو بابس۔ باب ما ذکر من درء النبی صلی اللہ علیہ وسلم۔ سُہ باب یتھ بابس منٛز تِمن چیٖزن ہٕنٛز ذِکر چھےٚ، یِم پتھ کُن ترٛٲے جناب محمد رسول اللہ۔ یہِ چھُ بابس ناو تھاوان۔ یعنی یہِ ہسا چھُ سُہ باب، یہِ ہسا چھُ سُہ لیسن، یتھ لیسنس منٛز چھُ تِمن چیٖزن ہٕنٛز ذِکر، یِم چیٖز پتھ کُن ترٛٲے سٲنۍ آگن، اُمتٕکۍ غمخارن جناب محمد صلی اللہ علیہ وسلم۔ اور برونٛہہ کُن چھُ کران وضاحت کُس کُس چیٖز چھُ۔ برونٛہہ کُن چھُ کران پانے وضاحت۔ أسۍ ونو نہٕ پننٮ۪ن وٲڈسن منٛز۔ أسۍ ونو تِمے وٲڈ یِم استعمال کٔرۍ کٔمۍ؟ امام بخاری علیہ رحمہ۔ کیٛاہ ووٚنُن؟ وعصاه وصفيه وقدحه وخاتمه وما استعمل الخلفاء بعد من ذلك۔ فرمووُن، یتھ منٛز چھُ ذِکر تِمن تبرُکاتن ہٕنٛز، مثلاً اتھ منٛز چھُ تمہِ زِرہٕچ ذِکر، یُس زِرہ لوگ جناب محمد عربی۔ زِرہ چھِ ونان تتھ لباسس یُس جنگس منٛز یِوان چھُ لاگنہٕ۔ یتھ منٛز چھُ زِرہٕچ ذِکر اور زِرہ شریفٕچ ذِکر۔ یتھ منٛز چھُ ذِکر عصایہِ جناب محمد رسول اللہ۔ یتھ منٛز چھُ ذِکر تمہِ تلوارِ ہٕنٛز، یۄس تلوار پننٮ۪ن دستِ پاکن منٛز رٔٹ محمد عربی صلی اللہ علیہ وسلم۔ یتھ منٛز چھُ ذِکر پیالہ مبارکٕچ، یُس پیالہ مبارک استعمال کوٚر جناب محمد عربی، یہِ چھُ امام بخاری فرماوان۔ اور یتھ منٛز چھُ ذِکر تمہِ واجہِ ہٕنٛز، یۄس وٲج پننہِ اوٚنٛگجہِ مبارکہِ منٛز لٲج جناب محمد عربی۔ آز چھِ ژےٚ ونان وٲج تہِ ہٮ۪کو نہٕ لٲگِتھٕے۔ ییٚلہِ زن بخاریس منٛز مسلسل حدیث چھُ واجہِ پٮ۪ٹھ، مگر وٲج گژھِ نہٕ سۄنہٕ سٕنٛز آسٕنۍ۔ یاد تھٲیزیو، وٲج ہیٚکہِ مرد لٲگِتھ، کرٛانٛکہٕ دار وٲج چاندِ ہٕنٛز، مگر سۄنہٕ سٕنٛز وٲج ہیٚکہِ نہٕ مرد لٲگِتھ۔ یاد تھٲیزیو، وٲج ہیٚکہِ مرد لٲگِتھ، تِکیٛازِ وٲج چھِ لٲجمٕژ جناب محمد عربی صلی اللہ علیہ وسلم، کرٛانٛکہٕ دار وٲج۔ سُنت جناب محمد عربی صلی اللہ علیہ وسلم۔ تہٕ مگر سۄنہٕ سٕنٛز وٲج گژھِ نہٕ آسٕنۍ۔ کۄس وٲج ہٮ۪کو لٲگِتھ؟ چاندِ ہٕنٛز وٲج ہٮ۪کو لٲگِتھ۔ فرمان، یتھ منٛز چھُ تمہِ واجہِ ہُنٛد ذِکر، یۄس وٲج ترٛٲومٕژ چھِ پتھ کُن جناب محمد عربی صلی اللہ علیہ وسلم۔ فرمووُکھ، یِم حظ چھِ تِم چیٖز، یِم نبی صٲبنس پتہٕ خلفائے راشدینو تہِ استعمال کٔرۍ۔ چھُ امام بخاری فرماوان، وما استعمل الخلفاء بعد من ذلك، اور یِم خلفائے راشدین ٲسۍ، تِمو تہِ کٔرۍ یِم چیٖز استعمال، مگر امہِ علاوٕ چھُ بیٚیہِ چیٖز کینٛہہ۔ یہِ کُس فرماوان؟ امام بخاری علیہ رحمہ فرماوان، امہِ پتہٕ چھُ بیٚیہِ تہِ کینٛہہ چیٖز، بوٗزِو تِم کیٛاہ کیٛاہ چھِ۔ مما لم يذكر قسمته ومن شعره ونعله۔ فرماوان، بیٚیہِ چھو تِمن مویہِ مُقدسن ہٕنٛز تہِ ذِکر یتھ بابس منٛز، یِم مویہِ مُقدس پتھ کُن ترٛٲے پننٮ۪ن صحابن منٛز بٲگرٲے جناب محمد عربی صلی اللہ علیہ وسلم۔ بیٚیہِ حظ چھُ نعلہ، بیٚیہِ چھُ پتھ کُن ترٛٲومٕتۍ نعلانِ مُقدس رسول کریمو۔ صحابو نہ کٔرۍ نہٕ یِم ضایع، صحابو تھٲے نعلانِ مُقدس تہِ موٗجوٗد۔ نعلانِ مُقدس تہِ تھٲیِکھ موٗجوٗد۔ کٔمۍ سٕنٛدۍ نعلانِ مُقدس؟ جناب محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، مما يتبرك به أصحابه وغيره بعد وفاته۔ بوٗزِو، وفاته توٚر تۄہہِ فِکرِ۔ فرماوان، یِم چھِ تِم نعلانِ مُقدس، مویہِ مُقدس، یِم چھِ تِم تبرکات، یِمو پٮ۪ٹھ برکت کٔر حٲصِل۔ کمو؟ به وأصحابه، اصحابو تہِ کٔر برکت حٲصِل، وغيرهم، یِم صحابن پتہٕ آیہِ، تِمو تہِ کٔر برکت حٲصِل، تِمو تہِ کٔر برکت حٲصِل۔ بعد وفاته، رسول کریم ہٕنٛدِ وفات۔ اگر شرک آسہِ ہے، امام بخاری ونان نا یہِ شرک۔ امام بخاری ونان نا یہِ شرک۔ ژٕ چھُکھ امام بخاری سُنٛد کھۄتہٕ تہِ زیادٕ توحید پرست آز بنیومُت۔ امام بخاریَن کٔرۍ، أمۍ ترٛٲے نہٕ تِم چیٖز، أمۍ کٔر تِمن ہٕنٛز ذِکر۔ أمۍ أنۍ تِم حدیث ژھٲنٛڈِتھ، یِمن حدیثن منٛز ذِکر چھِ کمن ہٕنٛز، تبرکاتن ہٕنٛز ذِکر چھِ، تِم أنِن ژھٲنٛڈِتھ۔ دوٚپُن، مےٚ ہسا کٔرِو یتھ بابس منٛز نعلانِ مُقدسٕچ تہِ ذِکر، مےٚ ہسا کٔرِو مویہِ مُقدسٕچ تہِ ذِکر، مےٚ ہسا کٔرِو جُبے مُقدسٕچ ذِکر، مےٚ ہسا کٔرِو زِرہٕچ ذِکر، زِرہ مبارکٕچ ذِکر، مےٚ ہسا کٔرِو تلوارِ شریفٕچ ذِکر۔ یِمن تمامن ہٕنٛز ذِکر کر مےٚ، یِم تھٲے صحابو موٗجوٗد، یِم تھٲے صحابو موٗجوٗد۔ اکھ کٔرٕکھ اَمہِ نِش برکت حٲصِل، بیٚیہِ یِم صحابن پتہٕ آے، تِمن تہِ آو وننہٕ، تُہۍ کٔرِو برکت۔ ییٚلہِ نہٕ صحابیو تِمن ووٚنمُتُے آسہِ ہا، باقٕے ما کرہن تیٚلہِ؟ ییٚمۍ تابعیٖنن صحابی وُچھ برکت حٲصِل کران، سُہ کرے اِنکار؟ ژٕ ما کر اِنکار؟ دوٚپُن، ییٚلہِ صحابین کٔر برکت حٲصِل، بہٕ کیٛازِ کرٕ نہٕ؟ تِم روٗدۍ صحابین نِش گژھان، تِم روٗدۍ صحابین نِش۔ یہِ وَنن برونٛہہ کُن کُس تابعیٖن کٔمِس صحابیَس نِش گوٚو۔ مگر وٕنکٮ۪ن وَنہٕ بہٕ یہِ کَتھ، تابعیٖن روٗدۍ صحابین سۭتۍ مُلاقات کران۔ ییٚلہِ صحابین تِم سمکھان ٲسۍ، تِم ٲسۍ ضروٗری تِمن وَنان، ییٚتٮ۪ن تِمن وَنان ٲسِکھ، اَسہِ ؤنۍتو کیٛاہ چھُ فرمانِ محمد رسول اللہ، سٲنۍ آقن کیٛاہ فرمو؟ اَتٮ۪ن ٲسِکھ یہِ کَتھ تہِ وَنان، تۄہہِ چھا سٲنِس محبوٗب سُنٛد کانٛہہ تبرُک؟ تۄہہِ چھُوا کانٛہہ تبرُک؟ تۄہہِ چھُوا کانٛہہ تبرُک؟ ہاں، ییٚلہِ دَپان چھِ، اَسہِ نِش چھُ تبرُک، دَپان چھِ، اَسہِ کرنٲیِو نا تَمِچ زیارت۔ سبحان اللہ، اَسہِ کرنٲیِو نا تَمِچ۔ اگر شرک ہوتا، اگر حضوٗرس پتہٕ یِمن تبرُکاتن ہٕنٛز زیارت کرٕنۍ، اَمہِ نِش برکت حٲصِل کرُن شرک، کفر، بدعت آسہِ ہے، تیٚلہِ دِہن نہٕ صحابی تِمن تَمِچ زیارت کرنہٕ۔ یا تیٚلہِ تھاوہن نہٕ پننٮ۪ن گرن منٛز یِم چیٖز، تیٚلہِ تھاوہن پوٗشِتھ، چھُپٲیِتھ۔ نہ، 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 نہ۔ بلکہِ اگر کُنہِ ساتہٕ کُنہِ چیٖز، کُنہِ کانٛہہ تبرُک، کانٛہہ پیالہٕ پھُٹ، اچانک پھُٹ کانٛہہ پیالہٕ، تتھ آو انتظام کرنہٕ، تتھ آیہِ مٲہِر بُلاونہٕ، مٲہرن اتھ آو سُہ پیالہٕ بیٚیہِ تہِ واپس جوڑناونہٕ۔ دوٚپُکھ، نہ، سورُے کرو أسۍ برداش، مگر نبی صٲبنِس تبرُکس کُن گوٚژھ نہٕ کُنہِ قٕسمٕچ بے ادبی گژھٕنۍ۔ یہِ کمن ہُنٛد طریٖقہٕ روٗد؟ صحابن ہُنٛد۔ یِہوٚے روٗد وقتہٕ وقتہٕ اہل سنت والجماعت کٮ۪ن عٲلمن ہُنٛد۔ تہٕ ماشاءاللہ، یِہوٚے چھُ آز سون تہِ، انشاءاللہ چھُنہ سون تہِ۔ أسۍ کرو سورُے برداش، سانٮ۪ن گرن اگر نۄقصان گژھِ، سٲنِس کاربارس گژھِ نۄقصان، گژھن، سُہ کرو أسۍ برداش، مگر حضوٗر نِس مویہِ مُقدس یی بُرٕ بل وننہٕ یا اتھ پٮ۪ٹھ یی کانٛہہ آنچ، یہِ کرو نہٕ أسۍ قطعاً تہِ برداش۔ بہرحال، میانیو عزیزو، ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، أمِس ہِش چھا وۄنۍ کانٛہہ توحیٖد زانن واجیٚنۍ؟ اُمتٕچ موج، ییٚمہِ سٕنٛدِ پٲکی ہُنٛد اعلان کوٚر ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ أتھۍ بخاری کتاب الخمس، أتھۍ بابس اندر۔ حضرت ابو بردہ رضی اللہ تعالیٰ عنہ کرن بیان، صحابی رسول صلی اللہ علیہ وسلم۔ ابو بردہ رضی اللہ تعالیٰ عنہ کرن بیان، امام بخاری نہِ روایت منٛز، بخاری شریفس کتاب الخمس۔ فرماوان ابو بردہ رضی اللہ تعالیٰ عنہ فرماوان، أسۍ ہا گٔے اکہِ دۄہ در خدمت سیدہ طیبہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ امت چہِ ماجہِ نِش گٔے اکہِ دۄہ۔ فرماوان، أسۍ چھِ بِہتھٕے، تامتھ ؤژھ تھوٚد سٲنۍ موج، امتٕچ موج، حضرت سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ یہِ ؤژھ تھوٚد، أمۍ کٔر سۄ کمل، کملہِ مبارک۔ أمۍ کٔر سۄ کملہِ مبارک، یۄس موٚٹ ٲس، موٚٹ کملہِ مبارک کٔرٕن۔ دوٚپُن، وٕچھِو، دِیِو یَتھ نظر، یہِ چھو سۄ کملہِ مبارک، یَتھ کملہِ مبارکہِ منٛز انتقال پُرمرار کوٚر جناب محمد، یَتھ منٛز انتقال کوٚر جناب محمد عربیو، یہِ چھو سۄے کمل، کٔرِو ییٚمِچ زیارت۔ اللہ، اگر کفر، شرک تہٕ بدعت آسہِ ہے، یہِ کرِ ہا نہٕ یہِ کمل۔ دپہِ ہے خبر، یہِ ما بنہِ شرک، یہِ ما کرن خدایس سوا، یہِ ما ٹھہراون شریک، یہِ ما کرن أمِس نِش برکت حٲصِل۔ نہ، أمِس اوس نہ مقصد، یہِ ما گژھِ أمِس نِش برکت حٲصِل کرٕنۍ۔ اتھ منٛز چھِ یِژٕے ذِکر، مگر ییٚلہِ وۄنۍ تفسیٖر کروس، تفسیٖر کَمہِ سۭتۍ کروس؟ قولہٕ سۭتۍ کروس؟ کَمہِ سۭتۍ کروس تفسیٖر؟ اگر پانے کروس تفسیٖر، دپو خبر، یا اگر کٲنٛسہِ امام سُنٛد دپو أسۍ، چونکہ اتھ چھُ امامُک تہِ واریاہ کینٛہہ لیوٚکھمُت، مگر امام سٕنٛز ذِکر کرُن ییٚتٮ۪ن، تِکیازِ کُنہِ ساتہٕ چھُ کانٛہہ آیت، اکھ آیت بنان بیٚیِس آیتس تفسیٖر، کُنہِ ساتہٕ چھُ کانٛہہ حدیث بنان کُنہِ حدیثس، اتھ حدیثس چھُ بیٛاکھ حدیث کران ییٚمہِ آیہِ تفسیٖر۔ یُس مسلم شریفس اندر کتاب اللباس، مسلم الصحیح کتاب اللباس والزینہ، اتھ اندر چھِ حضرت اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہا، حضرت عبداللہ رضی اللہ تعالیٰ عنہ کرن بیان، حضرت عبداللہ یہِ کرن بیان، فرماوان، حضرت اسماء بنت ابی بکر، أسۍ ہا گٔے اکہِ دۄہ حضرت اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہس نِش۔ حضرت اسماء کیٛاہ واتہِ ہے حضرت عائشہ صدیقہ رضی اللہ عنہا؟ بیٚنہِ، ہمشیر۔ اسماء بنت ابی بکر رضی اللہ، ابو بکر سٕنٛز بیٛاکھ کوٗر رضی اللہ تعالیٰ عنہا۔ حضرت اسماء رضی اللہ تعالیٰ عنہا۔ فرمایا، أسۍ گٔے أہنٛدِس خدمتس اندر۔ أمۍ کوٚڑ اکھ جُبہ مبارک۔ کیٛاہ کوٚڑ؟ أمۍ کوٚڑ اکھ جُبہ مبارک۔ اَسہِ سا وُچھ جُبہ مبارک، دوٚپُن، وُچھِو، کٔرِو زیارت۔ کٔرِو زیارت، یہِ بخاری چھُ روایت۔ کٔرِو زیارت۔ یہِ ہسا چھُ سُے جُبہ مبارک یُس استعمال اوس کران جناب محمد۔ اَمہِ ساتہٕ چھُ بظٲہِر ییٚمہِ دُنیا منٛز تشریف اشرف نیومُت رسول کریم اوس بظٲہِر۔ فرمان ییٚلہِ زیارت کٔر، اَسہِ سا وُچھ یُس اَتھ یہِ ییٚتٮ۪ن یَتھ أسۍ نال وَنان چھِ، اَتھ اوس ریشمُک کپُر لٲگِتھ۔ کیٛاہ اوس؟ باقٕے اوس نہٕ یہِ ریشم، باقٕے اوس نہٕ یہِ لباس ریشم، مگر ییٖژہن ٲسٕس ریشم۔ اور أتھۍ حدیث کِس بُنیادس پٮ۪ٹھ، بوٗزِو، گۄڈٕ ووٚن فقہی مسلہٕ، أتھۍ حدیث کِس بُنیادس پٮ۪ٹھ چھُ امام بدر الدین عینی الحنفی، ییٚمۍ بخاری شریفس شرح لیوٚکھ، عمدۃ القاری فی شرح صحیح البخاری، یہِ چھُ بیٛاکھ شرح۔ أمۍ چھُ أتھۍ بُنیادس پٮ۪ٹھ ثٲبت دیُتمُت کٔرِتھ کہِ یُس ہسا اَسہِ پلو وٕنکیٚن کپُر چھُ، سون کپُر کانٛہہ تہِ پلو، یہِ چھا ریشمہٕ ورٲے آسان؟ آسان چھا کانٛہہ پلو ریشمہٕ ورٲے؟ یہِ چھُ اَمی حدیث کِس بُنیادس پٮ۪ٹھ آمُت یہِ مسلہٕ کڑنہٕ۔ أسۍ ہٮ۪کو پننِس پلوس منٛز، چونکہ پلو گژھِ نہٕ، اگر سورُے ریشم آسہِ، کمپلیٹ ریشم ہیٚکہِ نہٕ مرد لٲگِتھ۔ ریشم پلو لاگٕنۍ چھِ مردس حرام دُنیاہس اندر۔ تۄہہِ چھوا کتھ فکرِ تران؟ اگر ریشمٕے یوت مرد لاگہِ، یہِ چھُ حرام مردس دُنیا۔ مستورات ہیٚکہِ ریشم لٲگِتھ۔ مردس یی ریشم تہٕ سۄن لاگنہٕ کتہِ؟ جنتس اندر، جنتس منٛز۔ مگر دُنیاہس منٛز چھُ مردس پٮ۪ٹھ سۄن لاگُن تہِ حرام، ریشم لاگُن تہِ حرام۔ تہٕ مگر وۄنۍ اگر ریشم اتھ رلہٕ آسہِ، کم کینٛژھا، کم تہٕ قلیل کینٛہہ رلہٕ آسہِ، سُہ چھُ جٲیز۔ ٹھیٖک چھا؟ سُہ چھُ جٲیز۔ اتھ کرو بیٚیہِ ساتہٕ انشاءاللہ وضاحت۔ تہٕ بہرحال، وٕنکیٚس چھُ مسلہٕ یہِ کہِ کٲنٛسہِ ما گژھِ خیال کہِ ریشم اگر حرام چھُ تہٕ حضوٗرُک کِتھ پٲٹھۍ چھُ ریشم؟ توے ؤنۍ مےٚ کہِ اگر پلو آسہِ اوٗنُک یا کاٹنُک یا کانٛہہ تہِ آسہِ، اتھ منٛز اگر ریشم رلہٕ آسہِ، تہٕ آسان تہِ چھُ، وِدآوُٹ ریشم چھُنہٕ وٕنکیٚن کٕہٕنۍ تہِ پلو یِوان اَسہِ۔ اتھ چھُ ریشم تھوڑا بہت رلہٕ ہٮ۪کان ٲسِتھ، کم قلیل اگر آسہِ اتھ ریشم تہٕ یہِ چھُ جٲیز، پرواے چھُنہٕ کینٛہہ، مگر سورُے گژھِ نہٕ ریشم آسُن۔ تہٕ بہرحال، میانیو عزیزو، فرماوان، یُتھُے ہسا اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہا ییٚلہِ لباس جُبہ مبارک چھِ کڑان، اتھ چھُ یتھ ؤنہِ لٲگِتھ ریشمٕچ کپُر۔ پٮ۪ٹھٕ نا پٮ۪ٹھٕ لٲگِتھ، سجاوٹہٕ موٗجوٗب ریشم اتھ پٮ۪ٹھ لٲگِتھ۔ فرمان، ییٚلہِ أسۍ أمِس زیارت کٔر، فرماوان، أمۍ فرموو، اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہا فرموو، فرموو، "اے صحابیو، کٔرِو أمِس زیارت۔ یہِ چھُ سُے لباس، یہِ چھُ سُے جُبہ مبارک، یُس اکثر اوس لاگان، استعمال کران جناب محمد عربی صلی اللہ علیہ وسلم۔" فرماوان، یہِ ہسا نیوٗن مےٚ عائشہ صدیقہ ہس نِش رضی اللہ تعالیٰ عنہا۔ ییٚلہِ عائشہ صدیقہ میانہِ بیٚنہِ تہِ، اسماء بنت ابی بکر فرماوان، ییٚلہِ اُمت چہِ ماجہِ حضرت سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کوٚر انتقال، فرماوان، مےٚ روٚٹ تٔمِس نِش یہِ تبرک، فرماوان، اَمہِ پتہٕ تھوٚومُت پانس نِش موٗجوٗد۔ اللہ، اَمہِ پتہٕ تھوٚومُت پانس نِش موٗجوٗد۔ مگر ونوس، عرض کروس، اے اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہا، ژٕ کیٛاہ چھکھ اتھ لباسس کران؟ ژٕ کیٛاہ چھکھ اتھ جُبہ مبارکس کران؟ یہِ چھُ یا ژےٚ زیارتہٕ موٗجوٗبٕے یوت تھوٚومُت کِنہٕ بیٚیہِ چھُس کینٛہہ کران؟ فرمان بوٗزِو، امام بخاری لیکھان امہِ پتہٕ، صحابی کران بیان، حضرت عبداللہ کران بیان، فرماوان بوٗزِو أمۍ کیٛاہ فرموو، أمۍ یہِ کیٛاہ ٲس اتھ لباسس کران؟ هذه كانت عند عائشة حتى قبضت۔ فرماوان مےٚ لوٚب عائشہ صدیقہ نِش تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تٔمۍ انتقال کوٚر، تٔمۍ کوٚر انتقال، مےٚ دِژ أتھۍ جُبہ مبارکس تھپھ، مےٚ روٚٹ پانس نِش۔ فلما قبضت بعضتها وكانت النبي يلبسها۔ فرمان سۭتی فرمونم، اے اسماء، یہِ چھُے سُے جُبہ مبارک، ییٚمہِ ساتہٕ انتقال کوٚر جناب محمد عربی صلی اللہ علیہ وسلم، یہِ اوسُے تَمہِ ساتہٕ نبی صٲبس لٲگِتھ۔ سبحان اللہ، یہِ اوسُے تَمہِ ساتہٕ نبی صٲبس، یہِ کُس چھُس فرماوان؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، يلبسها فنحن نغسلها للمرضى يستشفي بها۔ فرماوان، بوز عبداللہ، أسۍ کیٛاہ چھِ اتھ جُبہ مبارکس کران؟ فرماوان، ییٚلہِ تہِ کانٛہہ چھُ بٮ۪مار گژھان، ییٚلہِ تہِ کانٛہہ کُنہِ مرضس منٛز چھُ مُبتلا گژھان، سُہ چھُ اَسہِ نِش یِوان اَننہٕ۔ أسۍ چھِ اتھ جُبہ مبارکس غسل دِوان، یہِ چھُنہٕ چھلان تَمہِ آبہٕ سۭتۍ، سُہ آب، ییٚمہِ آبہٕ سۭتۍ یہِ جُبہ مبارک چھُ چھلنہٕ یِوان۔ کُس جُبہ مبارک؟ جناب محمدی۔ یہِ جُبہ مبارک چھُ آبہٕ سۭتۍ یِوان چھلنہٕ۔ ییٚلہِ آبہٕ سۭتۍ چھلنہٕ چھُ یِوان، اتھ آبس کیٛاہ چھُو کران؟ فرماوان، أسۍ چھِ تٔمِس بٮ۪مارس یہِ آب دِوان چیوٚن، یہِ ترٛیش دِوان تٔمِس بٮ۪مارس چیٚنۍ، مرضہٕ نِش چھُ سُہ لبان شفا۔ یہِ چھِ سیدہ اسماء بنت ابی بکر فرماوان، دپان، یُس بٮ۪مار نہٕ کُنہِ بلہِ، یُس بٮ۪مار نہٕ کُنہِ بلہِ، ییٚلہِ تٔمِس یہِ آب چھُ چیوٚن دِوان، سُہ بٮ۪مار چھُ اَمہِ نِش شفا، اَمہِ بٮ۪مارِ نِش شفا لبان۔ یہِ کُس عقیدہ چھُ؟ ژٕ کَمہِ کُفرٕچ بِدعتٕچ کَتھ چھُکھ وَنان؟ ژٕ چھُکھ اَنان ہُم آیتہٕ یِمَن آیتَن سۭتۍ، ہُم آیتہٕ یِمَن بُزرگَن سۭتۍ۔ ژٕ ترٛاو یہِ فتوا دِنہٕ برٛونٛہہ، ترٛاو تِمَن اولو العزم ہستیَن پٮ۪ٹھ نظر۔ چٲنِس یَتھ فتوہٕ کِس زَنَس منٛز کَم کَم ہستی چھِ تیٚلہِ؟ تِمَن ہستیَن کیٛاہ وَنَکھ؟ مےٚ وَنَکھ کٲفِر، مےٚ وَنَکھ مُشرِک، چَلہِ۔ اسلامس پیٚیہِ نہٕ امہِ سۭتۍ فرق، چانہِ تہٕ میانہِ سۭتۍ پیٚیہِ نہٕ اسلامس فرق۔ اسلام چھُ تیٚلہِ تہِ بُلند، مگر تِمن عظیٖم ہستین مُتعلق کیٛاہ چھُکھ ونان؟ یِمن عظیٖم ہستین مُتعلق فرموو نبی کائناتن رضی اللہ عنہم ورضوا عنہ۔ یِمن ہستین مُتعلق فرموو رسول کریمن، فرموو، میٲنۍ صحابی چھُو تارکھ، تارکھ۔ یہِ اگر أکۍ سٕے صحابیس پتہٕ پتہٕ پٔکِو تہٕ ہدایت، یِم ماشاء اللہ چھِ ہدایت آسان۔ سانٮ۪ن یِمن تبرکاتن چھُنہٕ روایت کران اکُے صحابی، یہِ چھُ حضور سے لے کر یِم تہِ صحابی چھِ حضورن ہٕنٛدۍ یارگار صحابی، تِم تابعین، تبع تابعین، ائمہ کرام، یِم تہِ بجہِ بجہِ ہستی چھِ اسلامس اندر روزمژٕ، تِم تہِ چھِ امہِ کتھِ ہٕنٛدۍ قٲیل کہِ حضور صلی اللہ علیہ وسلم ہٕنٛدِ تبرکاتن نِش ہٮ۪کو برکت حٲصِل کٔرِتھ۔ وۄنۍ نہٕ حضوٗرن ہُنٛدُے یوت صلی اللہ علیہ وسلم کینٛہہ، بلکہِ یِم تہِ کانٛہہ، یُس تہِ کانٛہہ ولی خداے چھُ، تٔمۍ تہِ اگر کانٛہہ چیٖز پتھ کُن ترٛوومُت آسہِ، تَمہِ نِش تہِ ہٮ۪کو برکت حٲصِل کٔرِتھ۔ اللہ۔ میانیو عزیٖزو، یِتھے پٲٹھۍ چھِ مویہِ مُقدس جناب محمد عربی صلی اللہ علیہ وسلم۔ صحابہ روٗدۍ اَمہِ نِش برکت حٲصِل کران۔ یہِ بوٗز تۄہہِ پٔتمیٚن کِتابن اندر، مےٚ چھُنہٕ سۄ دۄہراونٕچ وۄنۍ کتھ کینٛہہ۔ ضروٗرت کینٛہہ، کیٛازِ تۄہہِ چھُو باہوش، تۄہہِ تھوٚوُ یاد انشاءاللہ۔ مگر وۄنۍ چھُ کیٛاہ یِمن مویہِ مُقدسن نِش کٔرٕکھا برکت تَمے ساتہٕ حٲصِل، ییٚمہِ ساتہٕ تِمن برونٛہہ کنہِ ٲسۍ محمد صلی اللہ علیہ وسلم؟ کِنہٕ اَمہِ مویہِ مُقدسن نِش، یِمن حضوٗرن ہٕنٛدِ مویہِ مُقدس نِش آیہِ تَمہِ ساتہٕ تہِ برکت حٲصِل کرنہٕ، ییٚمہِ ساتہٕ نہٕ وۄنۍ بظٲہِر دُنیاہَس اندر چھُ تشریٖف فرما رسول کریٖم، ییٚمہِ ساتہٕ نبی صٲبُن تشریٖف یہِ چھُ وۄنۍ نیوٗمُت، صحابیو کیٛاہ کوٚر یِمن مویہِ مُقدسن؟ أتھۍ سلسلس اندر چھِ روایت بخاری، کتاب اللباس۔ بہٕ ہٮ۪کہٕ یِم روایتہٕ، بیٚیہِ کینٛہہ روایتہٕ چھےٚ، بہٕ ہٮ۪کہٕ باقیو کتابو منٛز تہِ ؤنِتھ۔ مگر چوٗنٛکہِ بخاریَس چھِنہٕ اِنکار کران، بخاری چھُنہ صحیح کتاب، کتاب اللہ پتہٕ چھِ گۄڈٕنِچ صحیح کتاب کۄس؟ بخاری شریف۔ اَتھ پٮ۪ٹھ گژھِ نہٕ، ییٚمِس اَتھ پٮ۪ٹھ تہِ شک روزِ، پتہٕ کیٛاہ وَنو أسۍ؟ ٹھیٖک چھا؟ تَوَے چھُس بہٕ کوٗشِش کران اَمے منٛز یِم حدیث کڑنٕچ، ورنہ چھِ کرور ہا حدیث۔ تِم تہِ چھِ صحیح، مگر چوٗنٛکہِ ییٚلہِ بہٕ تَمِچ وۄنۍ سند لاگہٕ بیان کرٕنۍ، کٲنٛسہِ ویٚژِ، کٲنٛسہِ ویٚژِ نہٕ، مگر چوٗنٛکہِ بخاری شریف چھِ سٲری أچھ ٹُوِتھ مانان، أچھ ٹُوِتھ مانان۔ بخاری یِچ کتھ گژھِ آسٕنۍ، اَتھ وٕچھ نہٕ پتہٕ سند تہِ، یہِ چھُ کیٛازِ چھےٚ نہٕ وٕچھِنۍ کِہیٖنۍ، تِکیٛازِ امام بخارین چھُ یہِ ژٲرِتھ یہِ بخاری شریف کٔڑمٕژ، ورنہ ٲسۍ 1 لچھ صحیح حدیث چھِ امام بخاریس۔ کۭتیاہ؟ 1 لچھ صحیح حدیث تہٕ 2 لچھ صحیح حدیث ٲسۍ تِم، یِم غیر صحیح ٲسۍ۔ تِم ٲسۍ نہٕ غلط کینٛہہ۔ 5 منٹ کرے امام بخاری کو 1 لچھ صحیح حدیث یاد، مگر 2 لچھ ٲسۍ غٲر صحیح۔ اگر غٲر صحیح حدیث حدیثے چھُ، امام بخارین کیٛازِ کٔر یاد؟ 2 لچھ حدیث ما چھُ سہل یاد؟ أمۍ کیٛازِ کٔر پنٕنۍ میمری تیٚلہِ آوُر؟ سہل چھا پنُن دٮ۪ماغ آوُر تھاوُن؟ یہِ ما چھُ سہل؟ ییٚتہِ چھِ أسۍ اکھ ترٛٮ۪ن ژورن سطرن ہُنٛد اگر کوسچن آسہِ، آنسر آسہِ، یہِ چھُ گژھان گوٚب سانہِ میمری پٮ۪ٹھ۔ ییٚلہِ وۄنۍ وٕچھو، 2 لچھ غٲر صحیح حدیث، اگر نہٕ حدیثے چھُ غٲر صحیح، امام بخاری ما تھاوِ پنُن دٮ۪ماغ آوُر؟ کیٛازِ تھاوِ؟ دَپہِ، یہِ نَے حدیث، بہٕ کیٛازِ کرٕ یاد؟ ہے وۄنۍ نہ، ہے وۄنۍ نہ۔ اگر نَے غٲر صحیح حدیث حدیثے چھُ آسان، اگر نَے حدیثے چھُ سُہ، تیٚلہِ کیٛازِ تھاوِ یاد؟ تیٚلہِ تٔمۍ کیٛازِ کٔر پنٕنۍ میمری تہِ راوُن؟ نہ، أمۍ دیُت یاد، أمۍ دیُت یہِ ذہن، دوٚپُن، یِم تہِ چھُو حدیث۔ مگر چوٗنٛکہِ ییٚتٮ۪ن اَتھ حدیثس خلاف آسہِ ییٚتٮ۪ن صحیح حدیث گژھان، تَتٮ۪ن پٮ۪ٹھ صحیح حدیث امام ہُہ گژھِ۔ ییٚتٮ۪ن نہٕ وۄنۍ کٕہٕنۍ حدیث آسہِ، ییٚتٮ۪ن نہٕ وۄنۍ کُنہِ مسلس، زیادٕ پہن فضیلت کِس بابس منٛز، فضیلت کِس بابس منٛز۔ فضیلت، ییٚتٮ۪ن حضوٗر ہٕنٛز فضیلتُک بیان آسہِ۔ اَہن سا، أسۍ کرو نبی صٲبنہِ مویہِ مُقدس، یہِ چھا فضیلت؟ یہِ چھُنہ فضیلت؟ اگر اَتھ منٛز غٲر صحیح حدیث تہِ آسہِ نا، یہِ تہِ چھُ کٲفی آسان عمل کرنہٕ خٲطرٕ۔ شرط یہِ کہِ اَتھ گژھِ نہٕ کانٛہہ صحیح حدیث مُخٲلِف آسُن۔ اگر اَتھ غٲر صحیح حدیثس فضیلت کِس بابس منٛز، اگر غٲر صحیح حدیثس صحیح حدیث ٹکراوان آسہِ، تیٚلہِ پتہٕ اگر غٲر صحیح ترٛاوُن تہٕ صحیح۔ ییٚتہِ چھِ أسۍ صحیح تہِ کران دلالت نبی صٲبنِس شانس پٮ۪ٹھ، غٲر صحیح تہِ کران دلالت نبی صٲبنِس، صحیح ٲسۍتن، غٲر صحیح ٲسۍتن، سٲری حدیث چھِ کران بیان شانِ محمد رسول اللہ۔ تتھ نہٕ خلافٕے کانٛہہ، اگر کانٛہہ خلاف چھُ، سُہ چھُ حدیثن ہُنٛد مُنکر۔ چھُنہ؟ نتہٕ چھُنہٕ حدیث حدیثس اتھ بارس منٛز خلاف۔ تہٕ بہرحال، تہٕ وۄنۍ یُس یہِ حدیث چھُ، یہِ چھُ صحیح حدیث بخاری شریف۔ بخاری شریف الصحیح کتاب اللباس۔ کتاب اللباس اندر چھِ روایت بخاری شریفس اندر۔ فرماوان، حضرت عثمان بن عبداللہ بن وہب کران بیان۔ حضرت عثمان بن عبداللہ بن وہب چھُ صحابی، فرماوان، یہِ کران بیان، فرماوان، بوٗزِو روایت کیٛاہ چھِ۔ أرسلني علي إلى أم سلمة زوج النبي صلى الله عليه وسلم بقدح من ماء وكبد إسرائيل ثلاث أصابع من قصة۔ فرماوان حضرت عثمان بن عبداللہ بن وہب کران بیان، فرماوان، أرسلني أهلي إلى أم سلمة، فرماوان، مےٚ کوٚر حُکُم پننیو گرِکیو، مےٚ کوٚر حُکُم پننیو گرِکیو، بہٕ سوٗزُس پننیو گرِکیو در خدمت ام سلمة رضی اللہ تعالیٰ عنہا۔ مےٚ ووٚن پننیو گرِکیو اکہِ دۄہ، دوٚپُن، ژٕ گژھ در خدمت ام سلمہ۔ ام سلمہ کۄس ٲس؟ حضرت ام سلمہ رضی اللہ، یہِ تہِ اوس اُمتٕچ موج۔ نبی صٲبٕنۍ گرٕ واجِنۍ، اُمتٕچ موج۔ ام سلمة زوج النبی صلی اللہ علیہ وسلم، نبی صٲبٕنۍ زوج محترم، اُمتٕچ موج، حضرت ام سلمہ رضی اللہ تعالیٰ عنہا، أہنٛدِس خدمتس اندر آس بہٕ سوزنہٕ، بقدح من ماء، اکھ آبہٕ پیالہٕ ہٮ۪تھ۔ اکھ مےٚ ووٚن گرِکیو، دوٚپُکھ، ژٕ گژھ در خدمتِ اُمِ سلمہ رضی اللہ تعالیٰ عنہا۔ اُمت چھِ ماجہِ نِش، مگر آبہٕ پیالہٕ ہٮ۪تھ، آبہٕ پیالہٕ ہٮ۪تھ۔ وقبض اسرائیل ثلاث اصابع من کسوۃ۔ اسرائیل چھُ بیٛاکھ اکھ راوی اَتھ منٛز، یُس اسرائیل سٕنٛز ذِکر چھُ کران۔ وقبض اسرائیل، اسرائیل چھُ کران بیان۔ اسرائیل چھُ بیٛاکھ اکھ راوی اَتھ حدیثس منٛز، دَپان اسرائیل یُس راوی چھُ، یہِ چھُ کران بیان، ثلاث اصابع من کسوۃ۔ أمۍ کوٚر ترٛےٚ اونٛگجہِ تُلن، یا تُجن یِم ترٛےٚ اونٛگجہِ، نتہٕ تُجن یِم ترٛےٚ اونٛگجہِ۔ أمۍ بنوو یِتھ پٲٹھۍ، دوٚپُن، ییٚمہِ آیہِ اوسوٕ پیالہٕ۔ اشارٕ۔ دوٚپُن، مٲنۍ تو پیالہٕ اوس یِتھ پٲٹھۍ، یا یِتھ پٲٹھۍ، نتہٕ ترٛےٚ اونٛگجہِ آیہِ تُلنہٕ۔ یہِ راوی چھُ تُلان ترٛےٚ اونٛگجہِ، دَپان، یِتھ پٲٹھۍ اوس پیالہٕ۔ کیٛاہ اوس؟ یِتھ پٲٹھۍ اوس پیالہٕ۔ من کسوۃ فی شعر من شعر النبی صلی اللہ علیہ وسلم۔ فرماوان حضرت عثمان بن عبداللہ کرن بیان، فرماوان، مٲنۍ تو یُتھُے پیالہٕ اوس تتہِ، کٔمِس نِش؟ در خدمتِ اُمِ سلمہ۔ اکھ اوس آبہٕ پیالہٕ، سُہ اوس آبہٕ پیالہٕ۔ مگر ییٚلہِ بہٕ در خدمتِ اُمِ سلمہ رضی اللہ تعالیٰ عنہا ووتُس، فرماوان، تتہِ وُچھُم اکھ پیالہٕ یتھ شکلہِ پٮ۪ٹھ۔ اتھ منٛز کیٛاہ اوس؟ شعر من شعر النبی صلی اللہ علیہ وسلم۔ اتھ منٛز ٲسۍ نبی صٲبٕنۍ مویہِ مقدس۔ سبحان اللہ۔ امہِ ساتہٕ چھُ بظٲہِر ییٚمہِ دُنیا منٛز تشریف اشرف نیومُت رسول کریم، بظٲہِر۔ ببٲطِن چھُ اَسہِ منٛز موٗجوٗد انشاءاللہ۔ بظٲہِر اوسُکھ تشریف نیومُت۔ فرماوان اتھ منٛز کیٛاہ اوس؟ أمۍ کوٚر یُتھُے پیالہٕ۔ فرماوان اتھ منٛز اوس شعر من شعر النبی صلی اللہ علیہ وسلم۔ فرماوان اتھ منٛز اوس تِمو مویہِ مقدسو منٛز کینٛہہ مویہِ مقدس رسول کریم صلی اللہ علیہ وسلم۔ وکان اذا اصاب الانسان عینا او شیئا بعث الیہا مخطتہ فطلعت فی الجلجل فرأیت شعرة حمراء۔ فرمان، مےٚ ہسا وٕچھ تِم مویہِ مقدس، یِم مویہِ مقدس ٲسۍ نبی صٲبُن مویہِ مقدس، مگر ٲسۍ در خدمت اُمِ سلمہ رضی اللہ تعالیٰ عنہا۔ اتھ حدیثس وضاحت ییٚمہِ آیہِ کران، مگر اوسُے کیٛاہ کرُن؟ آ، فرماوان، دپان، یِم ٲسۍ سُرخ۔ کیٛاہ ٲسۍ؟ یِم ٲسۍ سُرخ۔ مٲنۍ تو، یِمن اوس بسمہٕ آمُت زن دِنہٕ۔ یِم ٲسۍ سُرخ۔ سُرخ مویہِ مقدس ٲسۍ رسول کریم صلی اللہ علیہ وسلم۔ یِم ٲسۍ امہِ بٲتلہِ منٛز اتھِ گژھان۔ یہِ ٲس چاندِ ہٕنٛز بٲتل۔ امہِ چاندِ ہٕنٛدِ بٲتلہِ منٛز ٲسۍ نبی صٲبٕنۍ مویہِ مقدس اتھِ گژھان۔ ہے، مگر وۄنۍ چھُ مسلہٕ۔ مویہِ مقدس وٕچھِتھ اتہِ، مگر یورٕ گوٚو آبہٕ پیالہٕ ہٮ۪تھ۔ آبہٕ پیالس کیٛاہ اوس کرُن تہٕ مویہِ مقدسن کیٛاہ اوس کرُن؟ سوال گوٚو نا؟ سوال گوٚو نا؟ توے امام ابن حجر عسقلانی فرماوان، اتھ حدیثس شرح أتھۍ برونٛہہ کُن فرماوان امہِ پتہٕ۔ دپان، بوٗزِو درس ٲس کتھ یِتھ پٲٹھۍ۔ فرماوان، اُمِ سلمہ چھس فرماوان، اے عثمان بن عبداللہ، یِم چھِ نبی صٲبٕنۍ مویہِ مقدس یتھ چاندِ ہٕنٛزِ بوتلہِ منٛز۔ فرماوان، کران کیٛاہ اوس یِمن؟ کران کیٛاہ ٲسۍ یِمن مویہِ مقدسن؟ فرماوان، اگر کٲنٛسہِ شخصس نظر ٲس لگان، اگر کٲنٛسہِ شخصس نظر ٲس لگان، یا کانٛہہ شخص بٮ۪مار اوس گژھان مدینہ منورہس اندر، یہِ چھَنہٕ وۄنۍ کٔشیٖرِ ہٕنٛز کتھ، کٔشیٖرِ ہٕنٛز کتھ، آز چھُ یِوان وننہٕ، کٔشیٖرِ ہٕنٛدۍ چھِ بوزان، کُنہِ جایہِ چھُ مویہِ مقدس لاران چھُ۔ ہتا یہِ نہ چھِنہٕ أسۍ یوت لاران، مدینہ لوٗکھ فرماوان، اُمِ سلمہ کران بیان، فرمان اگر مدینس منٛز کُنہِ تہِ جایہِ کانٛہہ شخص، کٲنٛسہِ چھِ نظر لگان، کٲنٛسہِ چھِ نظر لگان، کانٛہہ چھُ گژھان بٮ۪مار، کُنہِ تہِ مرضس منٛز چھُ آسان بٮ۪مار، فرماوان تِم چھِ یِوان در خدمت اُمِ سلمہ رضی اللہ تعالیٰ عنہا، فرماوان تِم چھِ پنُن آبہٕ پیالہٕ انان، آبہٕ پیالہٕ واتناوان در خدمت اُمِ سلمہ رضی اللہ تعالیٰ عنہا۔ اُمِ سلمہ چھِ یِمن مویہِ مقدسن تُلان، اتھ آبہٕ پیالس منٛز دۄیہِ یا ترٛیٚیہِ پھِرِ غسل دِوان۔ ییٚلہِ غسل چھُ دِنہٕ یِوان، امہِ پتہٕ چھُ مویہِ مقدس واپس یِوان بوتلہِ منٛز ترٛاونہٕ۔ یہِ آبہٕ پیالہٕ چھُ مریضس یِوان دِنہٕ چیوٚن، مریضس چھُ بنان شفا۔ امام بخاری کران بیان، ژٕ کیٛاہ ونان؟ اُمِ سلمہ سٕنٛز چھےٚ روایت۔ کتاب اللباسس اندر چھےٚ روایت۔ مےٚ وَن سا یِمن ہا روایتن دلیل، وَن سا۔ ژےٚ چھُے بوٚڑ بار پروپیگنڈا ییٚتہِ لوگمُت، نسا یہِ چھُ کفر، شرک، بدعت۔ بہرحال میانیو عزیزو، یاد پیوان حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ۔ ییٚلہِ جنگس منٛز آسان، اچانک أکِس جنگس منٛز اکہِ دۄہ ٹوٗپۍ پیوان ؤسۍ لڑایہِ دوران۔ ییٚمہِ ساتہٕ جنگ چلان آسہِ، کٲفرس تہٕ مُسلمانس درمیان جنگ آسہِ چلان، تلوارِ ہُنٛد وار، گولٮ۪ن ہُنٛد وار آسہِ، حقس تہٕ بٲطلس درمیان لڑٲے آسہِ، اگر امہِ ساتہٕ نرِ تہِ پتھر پیٚن، تیُتھ کال چھُ مُجٲہِد مانان، یوٚت کال نہٕ ٲخری سانس چھس آسان، ٲخری شاہ یوٚت کال کھسان چھُس، تیُتھ کال چھُنہٕ پنُن ہتھیار پننہِ اتھٕ منٛز یلہٕ ترٛاوان۔ مُجٲہِد اسلام، مُجٲہِد اسلام، مُجاہدیٖن اسلام پٔزۍ پٲٹھۍ۔ یُس پٔزۍ پٲٹھۍ مُجاہِد آسہِ، یوٚت کال تٔمِس ٲخری شاہ چھُنہ کھسان، تیُتھ کال چھُنہٕ سُہ لڑُن ترٛاوان کِہیٖنۍ۔ اگر نٔر تہِ ژھیٚنمٕژ آسہِ، زنٛگ تہِ ژھیٚنمٕژ آسہِ، پکنُک تہِ آسہِ نہٕ طاقت، کھۄکھشہِ کھۄکھشہِ گژھِ، یوٗتاہ طاقت آسٮ۪س، تیوٗتاہ طاقت کرِ استعمال اللہ تعالیٰ سٕنٛدِ وتہِ منٛز، کرِ نہٕ؟ مگر ییٚتہِ چھُ صحابیَس پٮ۪وان ٹوٗپۍ ؤسۍ۔ ییٚتہِ چھُ صحابیَس پٮ۪وان ٹوٗپۍ ؤسۍ۔ یہِ چھُ سورُے ترٛاوان أتی، ٹوپہِ دِوان تھپھ۔ ژھانڈان گۄڈٕ ٹوٗپۍ انان۔ دَپان، اَتھ سلسلس منٛز گٔے واریاہ صحابی شہیٖد۔ اَتھ سلسلس منٛز گٔے واریاہ صحابی شہیٖد۔ کیٛازِ؟ أمۍ ترٛوو ہتھیارٕے أتی۔ اَتھ سلسلس منٛز گٔے واریاہ صحابی شہیٖد۔ مگر ییٚلہِ جنگ ووت اختتامس، مگر جنگ زیوٗنُکھ۔ جنگ زیوٗنُکھ۔ ییٚلہِ جنگ ووت اختتامس، أمِس آے یِم باقٕے مُجٲہِد، دوٚپُس، "اَسہِ حظ کٔر ژےٚ غلطی رژھ۔" دوٚپُس، "کیٛاہ غلطی؟" دوٚپنَس، "ژےٚ ترٛووُتھ جنگس دوران ہتھیار أتی، گۄڈٕ دِژٕتھ ژےٚ کَتھ، ٹوٗپۍ پیٚیہِ ژےٚ لڑان لڑان ؤسۍ، ژےٚ چَل گۄڈٕ ٹوپہِ تھپھ۔" اَمہِ اَکہِ غلطی سۭتۍ گٔے کٲم، اَمہِ سۭتۍ گٔے واریاہ صحابی شہیٖد۔ اگر أمۍ ژٕ ٹوپہِ ہُنٛد خیال کرہَکھ کِہیٖنۍ، فتح تہِ لبہو أسۍ، فتح تہِ، مگر ہُم صحابی گژھن نہٕ یِتھ پٲٹھۍ شہیٖد، یِم گٔے چانہِ، کیٛاہ ژٕ اوسُکھ بٕتھِ، ییٚلہِ ژےٚ بٕتھِ ترٛووُتھ یَلہٕ، ژٕ گوٚکھ کَمہِ موٗجوٗب؟ ٹوٗپۍ تھوٚد تُلنہٕ موٗجوٗب، تَوَے گٔے باقٕے صحابی شہیٖد۔ مگر ژےٚ کٔرٕتھ یہِ غلطی۔ دوٚپنَس، مےٚ کٔر غلطی، مگر اَمے سۭتۍ لوٚگ فتح۔ سبحان اللہ، اَمے سۭتۍ لوٚگ فتح۔ دوٚپنَس، فتح کیٛازِ؟ دوٚپنَس، تِکیٛازِ تۄہہِ چھُوا پتہ، بہٕ یوٚت کال ییٖتیٛاہَن جنگن منٛز وٕنیُک تام گوس، مےٚ چھُنہٕ کٕہٕنۍ جنگ ہورمُت۔ تۄہہِ چھُوا پتہ؟ تُہۍ چھِو مےٚ وَنان، ژٕ چھُکھ بوٚڑ بارٕ بہادُر، بہٕ نہ چھُس نہٕ بہادُر۔ یہِ نہ چھَنہٕ میٛانہِ موٗجوٗب فتح۔ دوٚپمَس، تیٚلہِ کیٛاہ؟ مےٚ چھِ ٹوٗپۍ چھَو نا، یہِ چھَو اَمے ٹوپہِ سۭتۍ فتح۔ یَتھ جنگس منٛز مےٚ یہِ ٹوٗپۍ نی نا لٲگِتھ، اَتہِ چھُ اللہ تعالیٰ فتح دِوان اَمہِ ٹوپہِ ہِنٛدِ برکت اور اَمہِ کہِ برکت یَتھ ٹوپہِ منٛز چھُ۔ دوٚپمَس، آز وَن تہٕ راز اَتھ منٛز کیٛاہ؟ دوٚپنَس، مےٚ چھِ اَتھ منٛز تھٲومٕتۍ نبی صٲبُن موے مُقدس سُوِتھ۔ دوٚپنَس، یَتھ جنگس منٛز بہٕ گوس، یہِ ٹوٗپۍ لٲگِتھ، تَتھ جنگس منٛز گٔے أسۍ کامیاب تہٕ اَسہِ دِژ فتح خۄدایَن ببرکتِ موے مُقدس جناب محمد رسول۔ أمِس کیٛاہ چھُ وَنان؟ یِمن صحابین ہٕنٛدِس جُرتس کیٛاہ چھُ وَنان؟ یِمن صحابین ہٕنٛدِس محبتس کیٛاہ چھُ وَنان؟ تہٕ بہرحال میانیو عزیٖزو، چونکہ آز کرٕ بہٕ کوٗشِش اختتامس واتناونٕچ، ٲخری کتھ کرٕ بہٕ، اور یِہوٚے عقیٖدٕ روٗد تابعیٖنن تبع تابعیٖنن منٛز۔ توے چھُنا ثابت بنانی سُنٛد واقعہ بوٗز تۄہہِ، یہِ ثابت بنانی کران بیان، دپان توے کوٚر حضرت انس ابن مالکن ٲخرس پٮ۪ٹھ وصیت، دوٚپُن ییٚلہِ بہٕ مرو، اصابہ فی تمییز صحابہ چھِ کتاب، بوٗزِو، اصابہ فی تمییز صحابہ، لیکھن وول چھُ امام ابن حجر العسقلانی الشافعی، یِہوٚے لیکھان اتھ اندر شافعی مسلک امام، یِہوٚے لیکھان اتھ اندر واقعہ۔ فرماوان، یُس واقعہ پٔتمہِ لٹہِ ووٚن، عرض کوٚر، فرماوان، ییٚلہِ أمۍ وصیت کٔر ٲخرس پٮ۪ٹھ، دُنیا منٛز نیرنہٕ برونٛہہ کٔرٕن وصیت، دوٚپُن، ییٚلہِ بہٕ مرو، ییٚلہِ بہٕ انتقال کرٕ، یِم چھِو موے مُقدس، یِم تھٲیزیو مےٚ زیٚوِ تل، ادٕ کٔرۍزیون دفن۔ اور یِہوٚے عقیٖدٕ روٚٹ وۄنۍ ثابت بنیانین تہِ۔ روٚٹ نا؟ یُس تابعین، یِہوٚے روٚٹ تابعیٖنو تبع تابعیٖنو، یِہوٚے روٚٹ تِمو امامو۔ یِہوٚے روٚٹ تِمو امامو۔ یِم امام عالمن کٔرۍ ایٚکسیپٹ، فقہی امام، امام شافعی، امام احمد ابن حنبل، امام مالک، امام اعظم ابو حنیفہ رضوان اللہ تعالیٰ علیہم، یِم ژۄشوَے امام کٔرۍ عالمن ایٚکسیپٹ۔ چون تہٕ میون انکار کرُن چلہِ نہٕ۔ امام اعظم ابو حنیفہ، أمِس چھُ امام اعظم لقب میوٗلمُت۔ چانہِ نہ ماننہٕ سۭتۍ گژھِ نہٕ أہنٛدِس شانس کمی۔ یِمے چھِ زٕ امام، امام شافعی تہٕ امام احمد ابن حنبل۔ غٲلباً چھُ شاید اَکہِ دۄہ یہِ واقعہ ییٚتہِ ووٚنمُت۔ تہٕ لیکھن وول چھُ امام ابن کثیر۔ کوتاہ یہِ مشہوٗر امام چھُ۔ اور مسلکن چھُ اہل الحدیث تہِ۔ مسلکن چھُ اہل الحدیث۔ مسلکن اہل الحدیث۔ أمِس چھِ لیٚچھمٕژ کِتاب اکھ، تاریخس پٮ۪ٹھ، البدایہ والنہایہ۔ البدایہ والنہایہ چھِ کِتاب أمۍ لیٚچھمٕژ 10 جلدن منٛز۔ تاریخ ابن کثیر۔ صلی اللہ علیک یا رسول اللہ، وسلام علیک۔ علامہ ابن کثیر فرماوان علیہ رحمہ، فرماوان امام شافعی علیہ رحمہ، یہِ چھُ اَکہِ دۄہ خواب وٕچھان۔ کیٛاہ وٕچھان؟ خوابس اندر چھُ وٕچھان، أمِس چھُ گژھان جلوٕ گر جناب محمد رسول اللہ۔ دینا یتھ جماعتس تہِ دیدار، دینا یتھ جماعتس تہِ دیدار۔ فرماوان أمِس چھُ گژھان جلوٕ گر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان چھُس، اے امام شافعی علیہ رحمہ، امام احمد ابن حنبل چھُ امام اکھ۔ یِم ٲسۍ دۄشوے امام أکسٕے وقتس اندر، امام شافعی علیہ رحمہ تہٕ امام احمد ابن حنبل، یِم ٲسۍ أکسٕے وقتس منٛز امام۔ فرماوناس، امام چھُ امام احمد ابن حنبل علیہ رحمہ، تٔمِس گژھ، تٔمِس اوس شیٚچھ۔ لیکھان کُس؟ اہل الحدیثن ہُنٛد امام، امام ابن کثیر۔ فرمان، ژٕ گژھ تٔمِس، تٔمِس اوس شیٚچھ، دَپُس، اے امام احمد بن حنبل، وقت واتہِ، ژےٚ کری بادشاہ، کری ژےٚ مجبوٗر، ژٕ مانُن قرآن مخلوق۔ یِتھ پٲٹھۍ نا آز چھِ قرآنس خلاف سٲزِش گژھان۔ اللہ تعالیٰ کرِ تِمن ذلیل تہٕ خوار۔ کٔرمٕتۍ تہِ چھِ اللہ تعالیٰ ہن تِم شخص یِمو تہِ اسلامس خلاف اوٚنٛگُج تُج، نبی صٲبنِس عظمتس خلاف اوٚنٛگُج تُج، یِمو تہِ قرآنس خلاف وُنیُک تام اوٚنٛگُج تُج، تِم چھِ اللہ تعالیٰ ہن کٔرمٕتۍ ذلیل تہٕ خوار۔ اور یِم تہِ قیامتس تام کھڑا گژھن، تِمن تہِ کرِ اللہ تعالیٰ ذلیل تہٕ اللہ تعالیٰ ہن چھُ چیلنج دیُتمُت قرآن کہِ ذٔریعہٕ کفارِ مکہ ہن، مگر یہِ آو نہٕ کفارِ مکہ ہنٕے یوت چیلنج دِنہٕ کینٛہہ، بلکہِ رۄب سُنٛد چیلنج ییٚلہِ آسان چھُنا، یہِ چھُ آسان قیامت کِس صُبحس تام۔ ییٚلہِ رۄب دی نا کانٛہہ چیلنج، یہِ چھُنہٕ آسان اَکہِ وقتہٕ خٲطرٕ مقرر، اَکہِ وقتہٕ خٲطرٕ محدوٗد، اَکہِ صدی خٲطرٕ محدوٗد، بلکہِ یہِ چیلنج، خداے سُنٛد چیلنج یا نبی صٲبُن چیلنج، یہِ چھُ دُنیا گژھِ ختم، مگر چیلنج چھُ توٚتتھ تہِ روزان برقرار۔ تہٕ آز یُس وسیم رضویَن چیلنج اکھ دیُت، تٔمِس کرِ اللہ تعالیٰ ذلیل تہٕ خوار، اور سُہ سزا دِیَس انشاءاللہ، یُس سزا یِنہٕ وٲلِس نسلس خٲطرٕ اکھ عبرت ناک سزا روزِ، اکھ نصیحت آموز سبق روزِ انشاءاللہ۔ اور أسۍ چھِ آز یُس أمۍ اکھ نازیبا حرکت کٔر قرآنس خلاف، اکھ کوٗشش کٔر، اور أسۍ چھِ اتھ پُرزور الفاظن منٛز مذمت کران۔ سٲری انشاءاللہ، سٲری انشاءاللہ۔ تِکیازِ اکھ وسیم رضوی کیٛاہ، اگر دُنیا گژھِ اکہِ طرفہٕ، ساس واس ونہٕ بہٕ کہِ اگر دُنیا گژھِ اکہِ طرفہٕ، اور اکہِ طرفہٕ چھُ اللہ تعالیٰ سُنٛد یہِ چیلنج، اِنَّا نَحْنُ نَزَّلْنَا الذِّكْرَ وَإِنَّا لَهُ لَحَافِظُونَ۔ اَسے کوٚر یہِ ذِکر نٲزِل، اَسے کوٚر یہِ قرآن مجید نٲزِل، اور أسۍ کرو اَمِچ حفاظت۔ ییٚتٮ۪ن رۄبن ووٚن، بہٕ کرٕ اَمِچ حفاظت۔ اَسا کُس، کٔمۍ سُنٛد چھُ طاقت یہِ ہیٚکہِ اَتھ خلاف کٔرِتھ؟ تہٕ مگر اَسہِ پٮ۪ٹھ چھُ ذِمہٕ دٲری یہِ، ییٚمہِ ساتہٕ تہِ نبی صٲبنِس عظمتس، نبی صٲبنِس شانس، قرآن کِس شانس، اسلام کِس شانس خلاف کانٛہہ کھڑا گژھِ، اَسہِ پٮ۪ٹھ چھِ یہِ ذِمہٕ دٲری عٲیِد سپدان۔ أسۍ کرو ییٚمِس ییٚمہِ حسابہٕ طاقت آسہِ، سُہ کرِ تَمہِ حسابہٕ تِمن چیٖزن مذمت، یِم اسلامس خلاف آسن۔ أسۍ چھا سٲری کران مذمت انشاءاللہ؟ سٲری انشاءاللہ؟ نعرہ تکبیر، نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت، عظمت مصطفیٰ، عظمت مصطفیٰ، عظمت مصطفیٰ، عظمت قرآن، عظمت قرآن، عظمت قرآن۔ تہٕ بہرحال میانیو عزیزو، یِہوٚے حملہٕ گوٚو یتھ قرآن مجیدس تمہِ ساتہٕ، ییٚمہِ ساتہٕ امام اوس، وقتس اندر سیدنا امام احمد ابن حنبل رضی اللہ عنہ۔ ژٕ مان سا قرآن مخلوق۔ اتھ پٮ۪ٹھ آیہِ جیلس تہِ برنہٕ کُس؟ امام احمد ابن حنبل۔ مگر دوٚپُن، نہ سا، بہٕ ہٮ۪کہٕ نہٕ قرآن مخلوق ؤنِتھ۔ دوٚپُن، ژٕ مان مخلوق اور امِچ تعلیٖم دِ کائناتس۔ امِچ تعلیٖم دِ۔ دوٚپنس، نہ، بہٕ مرٕ، بہٕ کرٕ مرُن برداشت، مگر قرآنس خلاف ہیٚکہِ نہٕ سٲنۍ زبان، سون قلم چٔلِتھ۔ اور مسلمان گژھِ ہمیشہِ یِتھُے آسُن، شدت پسند آسُن اتھ بارس منٛز۔ اتھ بارس منٛز نہ چھِ أسۍ رشتہٕ مانان، نہ چھِ أسۍ کانٛہہ منصب مانان، نہ چھِ أسۍ کانٛہہ چیٖز مانان۔ أسۍ کرو بے چھُن برداشت۔ اگر اَسہِ پٮ۪ٹھ کانٛہہ دولت تہِ یی دِنہٕ، تۄہہِ دِمو دولت، مگر تُہۍ کٔرِو پرچار ییٚمہِ تہٕ تَمہِ قانوٗنُک، یُس قانوٗن اسلامس خلاف آسہِ۔ أسۍ چھِ دولت ترٛاوَن وٲلۍ، مگر قانوٗنس خلاف، اسلام کِس قانوٗنس خلاف ہٮ۪کو نہٕ حُکُم دِتھ۔ امام احمد بن حنبل چھُ کوڑٕ کھیوٚن کران برداشت۔ بلکہ یتھ تکلیفس اندر تِمو پتہٕ انتقال تہِ کوٚر۔ جیلسٕے منٛز کوٚرُکھ انتقال تہِ۔ سزا کھٮ۪وان کھٮ۪وان کوٚرُکھ انتقال تہِ۔ مگر وُنہِ اوس سزا یِنَے، وُنہِ اوس سزا۔ یِمو چھُ وننہٕ، امام شافعی چھُ فرماوان یِوان، تہٕ وٕچھِو حیات النبی کیٛاہ چھُ۔ وُنہِ چھُ سزا یِنَے، وُنہِ چھُ سزا۔ ییٚتہِ چھِ ونان، یہِ چھُ، تُہنٛدِس نبیَس چھَنہٕ پتہٕے صُبحس کیٛاہ گژھِ۔ مگر امام احمد بن حنبلس چھُ وننہٕ، امام شافعی چھُ فرماوان یِوان، اے فرماوان کُس چھُ؟ جناب محمد، اے امام شافعی علیہ رحمہ۔ امام احمد بن حنبلس اوس شیٚش، دَپُس، وقت اکھ واتہِ، ژٕ یِکھ آزماونہٕ۔ وۄنۍ ما آیہِ آزمٲیش؟ خبر کُس دِوان؟ جناب محمد، لیکھن وول کُس؟ اہل الحدیثن ہُنٛد امام۔ تہٕ الغرض میانیو عزیزو، فرماوان تٔمِس نِش، دَپُس، ژٕ یِکھ آزماونہٕ اسلام کِس بارس اندر، ژٕ یِکھ آزماونہٕ قرآن کِس بارس اندر، مگر ژٕ ہا روٗزِ ثٲبت قدم۔ سبحان اللہ، سبحان اللہ۔ ژٕ ہا روٗزِ ثٲبت قدم، ہا روٗزِ، غم نہ بٔرزِ نہٕ کینٛہہ۔ ژےٚ چھُے مدتس خدا تہٕ بیٚیہِ خداے سُنٛد رسول۔ ییٚمِس مُتعلِق یہِ بشارت، ژٕ کوتاہ خۄش گژھِ؟ ژٕ کوتاہ خۄش گژھِ؟ اللہ اکبر کبیرا۔ فرماوان، امام شافعی گوٚو بیدار، أمۍ کوٚڑ اَمی ساتہٕ پنُن قٲصد۔ امام ابن کثیر فرماوان، أمۍ کوٚڑ اَمی ساتہٕ پنُن قٲصد، تہٕ نسا قٲصد أمۍ میانہِ شاگردن۔ یہِ چھُ یہِ خط، خطس منٛز لیوٚکھُن یہِ سورُے واقعہ۔ یہِ چھُ یہِ خط، یہِ خط واتناو راتو رات، واتناو در خدمت امام احمد ابن حنبل رضی اللہ تعالیٰ عنہ۔ فرماوان، ییٚلہِ وقت کِس امامس نِش ووت صُبحس کیُتھ، فرماوان، أمِس کوٚرُن یہِ خط حوالہٕ۔ فرماوان، ییٚلہِ امام احمد بن حنبل خط چھُ پران، أمِس چھُ چشمو کِنۍ اوٚش وسان۔ دَپہِ، عرض کران، میانہِ محبوٗبہٕ، بہٕ چھُس پننِس گرس اندر تشریف فرما، مگر تۄہہِ چھوا تتہِ تہِ میٲنی فکر؟ سبحان اللہ۔ وُنہِ چھُ مُصیبت یِنَے۔ یہِ نہ اوس نہٕ نبی صٲبس مماتھ مانن وول، یہِ نہ اوس نہٕ بد عقیٖد۔ أمِس اوس عقیٖدٕ سُے یُس اہل سنت والجماعتُک عقیٖدٕ چھُ۔ أمِس اوس پتہ، بہٕ چھُس روزان بغدادس اندر، مگر مدیٖنس اندر چھُ روزان محمد رسول اللہ۔ مےٚ پٮ۪ٹھ کیٛاہ چھُ گژھن وول، تہِ چھُ زانان محمد رسول اللہ صلی اللہ علیہ وسلم۔ الغرض میانیو عزیزو، فرماوان، أمِس چھُ چشمو کِنۍ اوٚش گژھان رواں۔ فرماوان، أمِس روٗد نہٕ پانس تام آب تابٕے۔ أمِس یہِ لٲگِتھ یُس جُبہٕ اوسُس، یہِ کوٚڑُن نٮ۪بر، أمِس انن وٲلِس دیُتُن انعام۔ کٔمِس؟ ییٚمۍ یہِ خط اوٚن، قٲصد، أمِس دیُتُن انعام۔ دوٚپُن، رَٹ، یہِ چھُے انعام، ژےٚ أنِتھ مےٚ یِژھ خوشخبری۔ خبر کیٛاہ پتہ، خبر شوٹھس ما پھِسلہِ ہے قدم، کیٛازِ بہٕ چھُس بندٕ۔ ہاں؟ نبی چھِ آسان معصوم عن الخطا۔ بہٕ چھُس بندے، خبر اگر شوٹھس ما ہیٚکہِ اورٕ یور گٔژھِتھ کینٛہہ، مگر ژےٚ ہا نبی صٲبن بچوونس بہٕ۔ بچوو نا نبی صٲبن؟ ہے، بچوو نا، ییٚلہِ برونٛٹھٕے ووٚن نا، ژٕ آیِکھ آزماونہٕ، مگر غم بٔرزِ نہٕ، ژےٚ چھُے مدتس خدا تہٕ بیٚیہِ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ فرماوان، یہِ گوٚو خۄش، یہِ گوٚو خۄش، أمۍ کوٚڑ پنُن جامہٕ نٮ۪بر، جُبہٕ نٮ۪بر، جُبہٕ مبارک، دوٚپُس، "یہِ گوٚو ژےٚ انعام، یِژھ ہِش خوشخبری چھا بیٚیہِ کانٛہہ؟ اَمہِ کھۄتہٕ چھا بیٚیہِ کانٛہہ بوٚڑ خوشخبری؟ نہ، ژےٚ أنِتھ مےٚ خوشخبری، رَٹ۔" دپان، أمۍ روٚٹ یہِ جُبہ مبارک تہٕ ووت در خدمت امام شافعی علیہ رحمہ۔ ییٚلہِ واپس ووت، امام شافعیَن فرمونس، "وَن سا کیٛاہ خبرا؟" عرض کوٚرُن، "اے میانہِ امام، اے میانہِ استاد، تٔمۍ حض ووت بدُن، مگر قٲصدس چھَنہٕ پَیی خطس منٛز کیٛاہ چھُ لیکھِتھ۔ أمِس ما چھِ پتہ؟ ہُمۍ کوٚر، ییٚمۍ لیوٚکھ، ہُمۍ کوٚر، یُس نِنہٕ وول۔ أمۍ بوٗز نہٕ یہِ دٔلیٖل کیٛاہ۔ مےٚ نہ حض ٲس نہٕ پَیی تَتھ منٛز کیٛاہ چھُے ژےٚ لیوٚکھمُت، مگر شاید ٲس تَتھ منٛز خوشخبری، کیٛازِ تٔمۍ دیُت مےٚ انعام۔" انعام چھُ یِوان تٔمۍ سٕے دِنہٕ یُس خوشخبری آنہِ۔ شاید ٲس تَتھ منٛز خوشخبری، تٔمۍ دیُت مےٚ انعام۔ دوٚپنَس، "انعام کیٛاہ دیُتُن؟" دوٚپنَس، "انعام دیُتنم۔" تٔمِس روٗد نہٕ پانَس تام آب تابٕے۔ تٔمۍ کوٚر پَنُن نٲلۍ ہُنٛد جُبہ مبارک، یہِ کوٚرنم حوالہٕ۔ امام شافعی علیہ رحمہ، یِہُنٛد عقیٖدٕ وٕچھِو۔ پننِس پانس امام شافعیس سۭتۍ، امام شافعیس پنُن امام مانن والو، امام شافعی سُنٛد عقیٖدٕ وٕچھِو کیٛاہ چھُ۔ تُہۍ چھِو کران نبی صٲبنِس تبرکاتس انکار، ییٚتہِ وٕچھِو تبرک، یہِ کتھ تبرکاتس چھُ، تبرکس چھُ تۄہہِ کمہِ چیٖزٕ چھُو تُہۍ کران تبرک حٲصِل؟ یہِ کتھ تبرکس چھُ کران تھپھ؟ فرماوان دوٚپنس، "کیٛاہ دیُتُن؟" "اَہَن حض دیُتُم جُبہ مبارک۔" دوٚپنس، "وۄنۍ ہٮ۪مہٕ ہاے بہٕ ژےٚ یہِ جُبہٕ، مگر یہِ گژھِ بے ادبی۔ ادٕ چھُ ہم شاگرد، مگر ژےٚ دیُتنَے محبت، ژےٚ چھے پنٕنۍ عقیٖدت، بہٕ ہٮ۪مَے نہٕ، بہٕ نِمَے نہٕ، مگر اکھ چیٖز چھُم عرض۔" پیٖر ونان شاگرد، "اکھ چیٖز چھُم عرض۔" "وَن حض کیٛاہ؟" دوٚپنس، "ییٚلہِ یہِ جُبہٕ چھلان آسکھ۔" سبحان اللہ، سبحان اللہ، سبحان اللہ۔ ییٚلہِ یہِ جُبہٕ چھلان آسکھ، اہل حدیث امام لیکھان، ییٚلہِ یہِ جُبہٕ چھلان آسکھ، ییٚلہِ چھلان آسکھ یہِ جُبہٕ، اَمیُک یہِ چھلن وٲنۍ ٲسۍ نہٕ ترٛٲیِتھ ژھٕنان کینٛہہ، چھلنُک آب ٲسۍ نہٕ ترٛٲیِتھ ژھٕنان کینٛہہ۔ یہِ ٲسۍ زِ مےٚ دِوان۔ دوٚپنس، پیٖرٕ، اتھ کیٛاہ کرکھ؟ اتھ چھلن وٲلِس کیٛاہ کرکھ؟ اتھ چھلنہٕ کِس آبس کیٛاہ کرکھ؟ دوٚپنس، بہٕ ہسا یہِ آب چٮ۪وان، یہِ بنہِ میانٮ۪ن دادٮ۪ن شفا۔ یِمن عقیٖدن کیٛاہ ونان؟ ژےٚ چھُے نا تَمہِ ساتہٕ یہِ خیال تہِ گژھان، ییٚمہِ ساتہٕ بہٕ أمِس درگاہ گژھن وٲلِس، حضرت بل گژھن وٲلِس، مخدوم صٲبُن گژھن وٲلِس، یِمن تبرُکاتن نِش برکت حٲصِل کرن وٲلِس، ییٚلہِ بہٕ أمِس وَنہٕ، "ژٕ چھُکھ مُشرِک"، خبر یہِ ما واتہِ، اَتھ منٛز ما پھسہِ بیٚیہِ کانٛہہ؟ ژےٚ چھُے نا یہِ خیال تہِ گژھان؟ چٲنۍ فتوا کوٚت وٲتۍ؟ یُس یِمن چیٖزن اِنکار کرِ، سُہ چھُنہٕ گُستاخ، تَتھ کیٛاہ چھُ؟ اَہن سا، مےٚ چھا کانٛہہ ذٲتی مسلہٕ ژےٚ سۭتۍ، ذٲتی لڑٲے ژےٚ سۭتۍ؟ گُستاخ نا گوٚو نہٕ سُہ، یُس نبی صٲبنِس ذاتس پٮ۪ٹھ واتہِ۔ نہ، نہ، أسۍ چھِنہٕ توٚت دِوان واتنہٕ۔ أسۍ چھِنہٕ تٔمِس توٚت دِوان واتنہٕ، گُستاخ أسۍ دِمو نبی صٲبنِس ذاتس تام واتنہٕ۔ نعوذ باللہ، أسۍ دِمو نہٕ تٔمِس توٚت واتنہٕ۔ توٚتام آسہِ تٔمۍ سُنٛد سر قلم گوٚمُت۔ توٚتام آسہِ تٔمۍ سُنٛد سر قلم، بلکہِ أسۍ چھِنہٕ گُستاخ سُہ تہِ مانان، سُہ تہِ مانان۔ اگر تتھ عصا مبارکس ژٕ مخالفت کرکھ، یُس عصا پننٮ۪ن دستِ پاکن منٛز روٚٹ کریٖمن، اگر تتھ تہِ خلاف ونکھ، تیٚلہِ تہِ چھُ گُستاخ۔ یا گٔے اکھ کتھ، عصا گٔے اکھ کتھ۔ أسۍ حظ چھِ ونان سُہ نعلینِ مقدس، یُس نعلینِ مقدس پننٮ۪ن پایہِ نازن منٛز لوگ رسول کریم صلی اللہ علیہ وسلم۔ اگر تتھ متعلق ژےٚ کانٛہہ بُرٕ عقیٖدٕ آسی نا، تیٚلہِ تہِ چھُ گُستاخ رسول۔ نبی صٲبُن ذات گٔے، توٚتن کتہِ دِمو ژےٚ واتنہٕ أسۍ؟ رۄب کتہِ دی توٚت تام واتنہٕ؟ اگر کٲنٛسہِ شخصس یہِ خیال آسہِ، سُہ کرِ ذاتِ رسولس پٮ۪ٹھ اٹیک، اللہ تعالیٰ کوٚر تٔمِس گھایل، توٚتن یِیَس واتنَے۔ أسۍ چھِ ژےٚ وَنان، یِم چیٖز استعمال کٔرۍ رسول کریٖمن صلی اللہ علیہ وسلم۔ اگر تِمن سۭتۍ ژےٚ کُنہِ قٕسمُک عداوت آسی نا، یِہوٚے چھُ گُستاخ رسول سٕنٛز علامت۔ اور از پننیو تحریرو سۭتۍ، پننیو تقریرو سۭتۍ یِمن چیٖزن خلاف بولُن، یہِ چھُنہ گُستاخ رسول سٕنٛز علامت؟ مےٚ وَن، یِتھ پٲٹھۍ مےٚ ژےٚ ثٲبِت دیُتمَے کٔرِتھ، صحابیو کوٚر جاے یِمن چیٖزن پننٮ۪ن چشمن منٛز، پننٮ۪ن دِلن منٛز، مگر مےٚ دِ ثٲبِت کٔرِتھ، اکھ رِوایت دِ مےٚ ثٲبِت کٔرِتھ، رسول کٲنٛسہِ صحابین کوٚر، ووٚن تتھ خلاف، تتھ چیٖزس خلاف، مےٚ دِ ثٲبِت کٔرِتھ، کٲنٛسہِ صحابین کیٛاہ ووٚن تتھ خلاف، تتھ چیٖزس خلاف، یُس چیٖز استعمال کوٚر رسول کریٖمن تہٕ پتھ کُن ترٛووُن سُہ۔ یِتھ پٲٹھۍ مےٚ ژےٚ دیُتمَے ثٲبِت کٔرِتھ، صحابیو کٔر برکت، تُہۍ دِ اکھ رِوایت ثٲبِت کٔرِتھ۔ آ، وۄنۍ چھِ اکھ رِوایت۔ سُہ تہِ وَنو نا، فاروق اعظمن کیٛازِ ژَٹنو سُہ کُل؟ کتھِ کتھِ پٮ۪ٹھ یِہوٚے کتھ۔ فاروق اعظم رضی اللہ تعالیٰ عنہُن کیٛازِ ژَٹنو سُہ کُل، یتھ کُلِس تل بیعت گٔمٕژ ٲس؟ صحابی ٲسۍ یِوان زیارت کرنہِ۔ تۄہہِ چھا بوٗزمُت زانٛہہ؟ صحابی ٲسۍ یِوان، ژٕ پتہٕ وَنکھ کمنٹن منٛز لیکھکھ، تہِ وَنے بہٕ برونٛٹھٕے۔ صحابی ٲسۍ یِوان زیارت کرنہِ تمہِ کُلِچ، یتھ کُلِس تل بیعت گٔمٕژ ٲس۔ فاروق اعظمن ژٹنو سُہ کُلُے۔ مگر بہٕ چھُسے وَنان، فاروق اعظمن ژٹنو نہٕ سُہ کُل۔ سُہ اوس کینٛژھو گوٚلمُت، تتھ ٲس رِوایتس منٛز فرق۔ سُہ کٲنٛسہِ صحابین اوس شیٚشہِ ووٚتھمُت، سُہ چھُ فلٲنۍ کُل، مگر سُہ کُل اوس نہٕ، سُہ کُل آو ژٹنہٕ۔ دوٚپُکھ، یہِ کُل نا چھُنہٕ یتھ کُلِس تل بیعت کرنہٕ آو، یہِ نا چھُنہٕ سُہ کُل، تُہۍ چھِو وۄنۍ تتھ کُلِس بدل بدل کُل رٹان۔ یہِ اوس نہٕ واقعی سُہ کُل کینٛہہ۔ یہِ اوس تِمو تتھ کُلِس، یہِ اوس محبتہٕ اوس تِمو گوٚنڈمُت یہِ کُل، مگر یہِ اوس نہٕ تِمو سُہ کُل یتھ کُلِس تل بیعت گٔمٕژ ٲس، یہِ اوس بدل کُل۔ تہٕ لہذا میانیو عزیزو، یِم مسلہٕ، یِم وقت روزان یِوان، یِم چھِ آمٕتۍ یِم وقت، کہِ اکھ شخصا گژھِ کھڑا، یہِ کرِ قرآنس خلاف کتھ، بیاکھ شخصا یہِ کرِ عظمتِ نبی صلی اللہ علیہ وسلمس خلاف کتھ، مگر اسہِ چھُ ہمیشہِ یِمن چیٖزن سپر بٔنِتھ بُتھِ روزُن، کمر گنڈُن، ہمیشہِ اسہِ تیار روزُن۔ أسۍ تہِ کرو سورُے کینٛہہ برداشت، مگر نبی صٲبنِس کُنہِ تبرکاتس اور قرآن مجید کِس عظمتس خلاف اگر کانٛہہ کوٗشش کرِ زبان درٲزی کرنٕچ، أسۍ انو سۄ زبانٕے مُلہٕ کٔرِتھ۔ انشاءاللہ۔ أسۍ انو سۄ زبانٕے مُلہٕ کٔرِتھ اور تتھ خلاف، قرآنس خلاف، اسلامس خلاف، نبی صٲبنِس عظمتس تہٕ رسالتس خلاف دِمو نہٕ کُنہِ قٕسمُک کٲنٛسہِ شخصس، ناپاک انسانس زبان درٲزی کرنہٕ کِہیٖنۍ۔ بہرحال، وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ، صلی اللہ علیک یا رسول اللہ۔ یا اللہ، یس یہِ حاجت تس کر پوٗرٕ۔ یا اللہ، یس یہِ نیک مقصد، نیک مراد، یا اللہ، تس کر پوٗرٕ۔ یا اللہ، سٲنۍ یہِ نیک مراد کر پوٗرٕ۔ سٲنۍ ظٲہری باطنی حاجت کر پوٗرٕ۔ یا اللہ، بخش سانٮ۪ن دادٮ۪ن دوا، أنٛدرِمٮ۪ن دادٮ۪ن کر أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخش نیٚبری شفا۔ بپاشِ جناب محمد رسول اللہ، یا اللہ، بوسیلہ تبرکات جناب محمد رسول اللہ۔ یا اللہ، از کر سانٮ۪ن عرضین دست، از کر سانٮ۪ن عمرن برکت۔ یا اللہ، یہِ کینٛژھا رُت موٚنگ، یا اللہ، تہِ کر عطا۔ یا اللہ، یہِ کینٛژھا رُت منٛگنے روٗد تہِ کر عطا۔ یا اللہ، یہِ کینٛژھا رُت منٛگنے روٗد تہِ کر عطا۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوش۔ کورِ مالٮ۪ن کر بخت بیدار، گوٚبرٕ مالٮ۪ن کر پنٕنۍ یٲری، عیال بارن کر پنٕنۍ یٲری، مسکیٖنن لاچارن کر پنٕنۍ یٲری، تنگ دستن کر وسعت دس عطا۔ یا اللہ، پننہِ قہرٕ نِش نجات، پننہِ غضبہٕ نِش نجات، پننیو آزمٲیشو نِش نجات۔ بے اولادن سوز نیک اولاد۔ یا اللہ، یِمن ژےٚ اولاد سوٗزِتھ، تِمن ہاو رُت بہار، تِمن ہاو پننہِ عیالُک رُت بہار۔ یا اللہ، اَسہِ ہاو پننہِ عیالُک رُت بہار۔ سانٮ۪ن والدینن پوش، سانٮ۪ن والدینن ہاو سون بہار، سانٮ۪ن والدینن ہاو سون بہار۔ یا اللہ، اَسہِ پوشناو پننٮ۪ن والدینن ہُنٛد سایہِ۔ یا اللہ، اَسہِ پوشناو پننٮ۪ن پیٖرو مرشدن ہُنٛد سایہِ۔ یا اللہ، زُنٕے وسیلہٕ جناب محمد عربی صلی اللہ علیہ وسلم۔ یا اللہ، یِم سٲنۍ اموات ارواح درٛامٕتۍ ییٚمہِ عالمہٕ، تِمن کر مغفرت۔ حاضر ارواحن مغفرت۔ وصلی اللہ تعالیٰ علیٰ خیر خلقہ۔ ہاں، بیٚیہِ چھُ اَسہِ 200 رۄپیہِ سوٗزمٕتۍ نیاز أکۍ شخصن۔ یا اللہ، ییٚمہِ حاجتہٕ سوٗزُن، یا اللہ، سُہ حاجت کر روا۔ یا اللہ، یہِ چھُ بٮ۪مار، یا اللہ، أہنٛدٮ۪ن دادٮ۪ن دوا، أہنٛدٮ۪ن مرضن شفا۔ یا اللہ، أہنٛدِس قرضس کر ادا، أہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، یِمو تہِ سوال ادا کوٚرمُت، تِمن کر یٲری۔ یِمو تہِ نیاز سوٗزمُت مسجد پاکس، یا اللہ، تِمن کر قبوٗل۔ تِہنٛدۍ خانہٕ کر آباد۔ وصلی اللہ تعالیٰ علیٰ خیر خلقہ سیدنا محمد وعلیٰ آلہ واصحابہ اجمعین۔